گۄڈٕنیُک سوال چھُ یہِ کہِ قرآن مجیدُک کۄس چھِ سۄ پار یَتھ منٛز ساروی کھۄتہٕ زیادٕ سوٗرٕ چھِ؟ دوٚیِم سوال چھُ، دُنیاہَس منٛز گۄڈٕنیُک طلاق کٔمۍ دیُت بیٚیہِ کٔمِس دیُتُن؟ سوال، الحمدللہ رب العالمین کٔمۍ پوٚر گۄڈٕ؟ سوال چھُ یہِ کہِ قرآن مجیدس منٛز کُس چھُ سۄ پار، قرآن مجیدس کۄس چھِ سۄ پار یَتھ منٛز ساروی کھۄتہٕ زیادٕ سوٗرٕ چھِ؟ بیٚیہِ کٔژ سوٗرٕ چھِ؟ بِلکُل صحیح جواب۔ دوٚیِم سوال چھُ، دُنیاہَس منٛز گۄڈٕنیُک طلاق کٔمۍ دیُت بیٚیہِ کٔمِس دیُتُن؟ ترٛیٚیِم سوال چھُ، دُنیاہَس منٛز گۄڈٕنیُک طلاق کٔمۍ دیُت بیٚیہِ کٔمِس دیُتُن؟ تۄہہِ چھُو پَے، تۄہہِ چھُو۔ ترٛیٚیِم سوال، الحمدللہ رب العالمین، گۄڈٕنیُک الحمدللہ رب العالمین کٔمۍ پوٚر گۄڈٕ؟ الحمدللہ رب العالمین گۄڈٕنیُک لفظ کٔمۍ پوٚر یہِ؟ حضرت آدم علیہ السلام۔ ترٛیٚیہِ دۄہہِ۔